وصدق بالحسنى فسنيسره لليسرى وأما بخل واستغنى وكذب بالحسنى فسنيسره للعسرى. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خداوند کریم تھٲوِن اسہِ سارنٕے با صحت و با سلامت، اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ روزِ جمعہٕکۍ تمام ثواب، حسنات، فیوضات، برکات ٲسِن اسہِ سارنٕے نصیب۔ وجود مقدس سرور کائنات نبی الامی حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلم ٲسِن اسہِ سارنٕے راضی بحق الصلوات۔ اللهم صل على محمد وآل محمد۔ سورہ لیل، امہِ چہِ کینٛہہ آیتہٕ پرِ مےٚ۔ پوٗنٛژِم، شیٚیِم، سٔتِم، ٲٹھِم تہٕ نٔیِم آیت پٔر مےٚ۔ خداوند کریم فرماوان، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ، ییٚمۍ تہِ میانہِ وتہِ بٲگرو، بیٚیہِ روٗد پرہیزگار۔ وَصَدَّقَ بِالْحُسْنَىٰ، پٔزِس کٔرٕن تصدیٖق، پٔزِس سۭتۍ روٗد استاد۔ فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ، تٔمۍ سٕنٛز وَتھ بناوٕ بہٕ آسان۔ یُسُر دِمہٕ بہٕ تٔمِس، یُسُر، یُسُر گٔے آسٲیِش۔ وَأَمَّا مَنْ بَخِلَ وَاسْتَغْنَىٰ، ییٚمۍ بۄخُل کوٚر، میانہِ وَتہِ دِتُن نہٕ کِہیٖنۍ، وَاسْتَغْنَىٰ، بیٚیہِ دوٚپُن، بہٕ چھُس پننِس سۭتۍ، بہٕ چھُس نہٕ خۄداے سٕنٛدِ سۭتۍ کینٛہہ، تکبر کوٚرُن۔ وَكَذَّبَ بِالْحُسْنَىٰ، نیکی جُٹھلٲوٕن، دوٚپُن، نہ، نیکی چھَنہٕ یہِ کینٛہہ۔ فَسَنُيَسِّرُهُ لِلْعُسْرَىٰ، تٔمِس دِمہٕ بہٕ عُسر۔ یِمن آیتن منٛز چھُ خۄداے تعالیٰ دۄن گروپن ہُنٛد ذِکر کران۔ اکھ گروپ چھُ یِم دپان چھِ، أسۍ چھِ خۄداے سٕنٛدِ سۭتۍ، بیٚیہِ چھِ نیکی سۭتۍ استاد۔ بیٛاکھ گروپ چھُ دپان، نہ، أسۍ چھِ پننہِ سۭتۍ، بیٚیہِ چھِ نیکی سۭتۍ سپورٹ دِوان۔ خۄداے فرماوان، ہُمن دِمہٕ بہٕ یُسُر، یِمن دِمہٕ بہٕ عُسُر۔ یُسُر تہٕ عُسُر چھُ قرآن ٹرم اکھ۔ سورہ انشراحس منٛز تہِ چھُ، فَإِنَّ مَعَ الْعُسْرِ يُسْرًا، إِنَّ مَعَ الْعُسْرِ يُسْرًا۔ عُسُر گٔے سختی، یُسُر گٔے آسٲیِش۔ عُسُر گٔے سختی، یُسُر گٔے آسٲیِش۔ خۄداے فرماوان، کینٛہہ نفر چھِ تِم، تِمن چھُ سُہ پانس یِنہٕ خٲطرٕ آسٲیِش دِوان۔ کینٛہہ نفر چھِ تِم، تِمن چھُ سُہ پانس یِنہٕ خٲطرٕ سختی دِوان۔ یعنی بہٕ چھُس نہٕ تِمن پانس نزدیٖک دِوان یِنہٕ کینٛہہ۔ یہِ چھِ یِژھٕے ہِش مثال، مےٚ زن آسہِ کانٛہہ دوس، یہِ آسہِ مےٚ سخ پسنٛد، یہِ وَنہِ مےٚ، "جناب، ژٕ کَتہِ چھُکھ روزان؟" بہٕ چھُسے بڈگامہِ۔ "مےٚ ؤنۍ تو، کَپٲرۍ چھُم واتُن؟" بہٕ دَپہٕ، "ہے، سہل حظ چھُ، ژٕ وات ہوٚتام، پَتہٕ چھُ ییٚتہِ میون مکان، ژٕ آس میون گرٕ۔" بہٕ دِمہٕ أمِس جلدی گرٕ یِنَس موقعہٕ، أمِس پانَس نزدیٖک یِنَس بَناو بہٕ یُسُر، آسٲیِش۔ بیٛاکھ آسہِ مےٚ، ییٚمہِ سۭتۍ نہٕ مےٚ دِل آسہِ کینٛہہ، مےٚ آسہِ کھران یہِ۔ یہِ دَپہِ، "ہے، ژٕ کَتہِ چھُکھ روزان؟" اگر بہٕ نزدیٖک تہِ آسہٕ، بہٕ دَپَس، "ہے، بہٕ چھُسے ہُپٲرۍ روزان۔" أمِس دِمہٕ نہٕ پانَس نزدیٖک بہٕ زیادٕ یِنہٕ۔ یہِ چھُ خۄداے کران اِنسانَن ہُنٛد بانہٕ وٕچھِتھ، اِنسانَن ہُنٛد أنٛدروٗن وٕچھِتھ۔ کٲنٛسہِ دِوان جلدی پانَس نزدیٖک یِنہٕ، کٲنٛسہِ بناوان پانَس نزدیٖک یِنہٕ خٲطرٕ وَتھ سَخ۔ أتھۍ چھِ وَنان توفیٖق۔ یُسرَس چھِ وَنان توفیٖق، یعنی آسٲیِش۔ کانٛہہ وَنان، کانٛہہ آسان نیک، خۄداے دَپان أمِس، "وَلہٕ، پَر نٮ۪ماز، اَژ۔" کٲنٛسہِ آسان أنٛدرٕ دِل کرٛہُن، خۄداے نہٕ أمِس پَچِن تھاوان گٔنٛڈِتھ، پانَس نزدیٖک نہٕ دِوان یِنہٕ۔ نہ أمِس نِوان توفیٖق واپَس، کٲنٛسہِ دِوان توفیٖق۔ توفیٖق چھُ بوٚڑ اہم مسلہٕ اکھ۔ توفیٖق گوٚو تورُک اجازت۔ عام طور آسہِ تۄہہِ وٕچھمُت کانٛہہ دَپان، "بہٕ گژھٕ ہا زیارتَس، وٕنہِ گوٚژھ نہٕ زیارتَسٕے، زَن نہٕ توفیٖقٕے چھُم۔" کۭتیٛاہ نفر تِم دَپان، "أسۍ پَرہو قرآن۔" ہَٹہِ لَٹہِ تُل مےٚ، کوٚر مےٚ صحیح، بہٕ پَرٕ ہا قرآن سپارہ اَکھ، مےٚ زَن چھَنہٕ پَچہِ گَنٛجہِ منٛز اوکُن۔ موقعے چھُم نہٕ، اَمے وِزِ کہِ پیٚہان کانٛہہ نتہٕ کانٛہہ کٲم پٮ۪وان۔ یہِ گوٚو خۄدایَن توفیٖق نیوٗمُت واپَس۔ یہِ چھےٚ سیٖریَس کَنڈِشَن۔ ییٚلہِ کانٛہہ بٮ۪مار آسہِ، پَتہٕ گژھِ ڈاکٹرَس نِش، ڈاکٹر وَنٮ۪س، "آ، ژٕ گژھکھ ٹھیٖک۔" ژٕ ییٖزِ وۄنۍ پگاہ تیٚلہِ، بہٕ تہِ کرے علاج شروٗع۔ کٲنٛسہِ چھُنہٕ ڈاکٹر توجہ دِوان کِہیٖنۍ، دَپان چھُس، نہ، نیر خۄدایَس حوالہٕ۔ جناب، بیٚیہِ چھُم یہِ، نہ، وۄنۍ چھِنہٕ ژےٚ یِنٕچ ضوٚرَتھ، نیر ژٕ۔ یۄس ڈاکٹرَس چھِ پَے، یہِ نہ بَلہِ نہٕ کِہیٖنۍ۔ یی چھُ خۄداے تعالیٰ وٕچھان یہِ بندگانہِ خۄداے۔ لہذا ییٚلہِ تہِ اِنسان وٕچھِ کہِ خۄداے چھُم نہٕ دِوان پانَس نزدیٖک یِنَے، أمِس پَزِ بامبرُن۔ أمِس پَزِ بامبرُن۔ نہ، کیٛاہ تام دٔلیٖل چھَم کٔرمٕژ کہِ خۄداے چھُم نہٕ دِوان اَندَر اَژنَے، توفیٖق چھُم نہٕ دِوان کِہیٖنۍ۔ گوٚو، توفیٖق چھُ بوٚڑ بارٕ مسلہٕ اَکھ۔ ییٚتہِ زَن فرماوان چھُ مولایہِ کائنات امیر المؤمنین علی ابن ابی طالب۔ امیر کائنات فرماوان، التوفیق عنایت الرحمن۔ توفیق چھُ خۄداے سٕنٛز عنایت، ییٚمۍ سی دی تہٕ تٔمۍ سی۔ کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھُ خۄداے دروازٕ ترٛاوان یَلہٕ، کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھُ بنٛد کران دروازٕ، نہ، بہٕ دِمَے نہٕ یور یِنہٕ کِہیٖنۍ۔ گوٚو، توفیق چھُ خۄدایَن نیوٗمُت۔ توفیق گوٚو ہورُکھ اجازت، ہیٚرِم اجازت، توفیق۔ لہذا گۄڈٕ گژھِ خۄدایَس توفیقٕے منٛگُن، پتہٕ منٛگُس حاجت، حج، زیارت۔ گۄڈٕنیُک قٕسٕم چھُ دروازٕ ترٛاو چُٹکی یَلہٕ، یہِ چھُ گۄڈٕنیُک مسلہٕ۔ خۄدایا، یۄس چُٹکی بنٛد چھے کٔرمٕژ، مےٚ دِ اندر اَژنہٕ۔ دروازٕ ترٛاو چُٹکی یَلہٕ، یِہوٚے گوٚو توفیق۔ تی فرماوان امیر کائنات، امیر المومنین، التوفیق عنایت الرحمن۔ توفیق چھُ خۄداے سٕنٛز عنایت۔ اَڑٮ۪ن چھُ دِوان، اَڑٮ۪ن چھُنہٕ دِوان۔ یا بیٚکِس جایہِ امیر کائنات فرماوان، التوفیق رأس النجات۔ توفیق چھُ نجاتُک گۄڈ۔ ییٚمہِ سۭتۍ توفیق، سُہ ہیٚکہِ پگاہ نجات لٔبِتھ۔ بیٚکِس جایہِ امیر کائنات فرماوان، کما ان الجسم والظل لا یفترقان۔ یِتھ پٲٹھۍ جسم تہٕ ژھاے چھَنہٕ پانہٕ ؤنۍ جُدا گژھان کینٛہہ، یَپٲرۍ جسم پَکہِ تَپٲرۍ ژھاے۔ جسم پَکہِ یوکُن، ژھاے آسہِ یوکُن۔ جسم آسہِ برونٛہہ کَنہِ، ژھاے آسہِ پَتہٕ کَنہِ۔ پٔتۍ کِنۍ آسہِ لایٹ، ژھاے آسہِ برونٛہہ کَنہِ۔ فقط ٲسۍ رسول اکرم صلی اللہ علیہ وآلہ وسلم یہِ سۄ وٲحد ذات، ییٚمہِ سٕنٛدِس جسمس نہٕ ژھاے ٲس کِہیٖنۍ۔ اکھ صلواتھا۔ خبر رسول اکرم سٕنٛدِس جسمس کیٛازِ ٲس نہٕ ژھاے؟ خۄدایس گوٚو نہٕ یہِ برداشت کینٛہہ کہِ رسول نازنیٖن سٕنٛدِ ژھایہِ پیٚٹھۍ پکہِ کانٛہہ۔ ژھایہِ چھِ عادت آسان، ییٚلہِ بہٕ یپٲرۍ پکہٕ، لایٹ آسٮ۪م برونٛہہ کُن، ژھاے کوکُن پیٚیَم؟ پتھ کُن۔ یِم مےٚ پٔتۍ کِنۍ پکن، تِم کتھ پٮ۪ٹھ ترٛاوَن پنُن قدم؟ میانہِ ژھایہِ پٮ۪ٹھ۔ یا ژھایہِ چھُ بیٛاکھ عادت، یہِ چھُ مٔنٛزۍ اِنسانس برابر تہِ پکان، یوکُن آسہِ لایٹ، ژھاے پکٮ۪س سۭتۍ سۭتۍ۔ ژھایہِ چھِ بیٛاکھ عادت، یہِ چھُ اِنسانس برونٛہہ برونٛہہ پکان۔ اگر پٔتۍ کِنۍ لایٹ آسہِ، ژھاے کیٛاہ پکہِ؟ برونٛہہ کُن۔ خۄدایَس چھِنہٕ یِم ترٛٮ۪شوَے چیٖز برداشت کینٛہہ۔ نہ گژھٮ۪س رسول اکرم سٕنٛدِ ژھایہِ پٮ۪ٹھ قدم پیوٚن کٲنٛسہِ ہُنٛد، نہ گژھِ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز ژھاے تٔمِس برابری کرٕنۍ، نہ گژھِ رسول اکرم سٕنٛز ژھاے برونٛہہ برونٛہہ پکٕنۍ۔ ییٚلہِ نہٕ خۄدایَس یہِ برداشت چھُ کہِ رسول اکرم سٕنٛز پنٕنۍ ژھاے کھسہِ تٔمِس برونٛہہ کُن، یہِ کتہِ کرِ خۄداے برداشت کہِ بیٚیہِ کانٛہہ نفرا کھسہِ برونٛہہ کُن تہٕ رسول پرِ تٔمِس پتہٕ نٮ۪ماز؟ یہِ چھا مُمکِن؟ یہِ چھا مُمکِن؟ خۄداے کرِ یہِ برداشت، کانٛہہ نفرا کھسہِ محرابس منٛز تہٕ رسول اکرم آسہِ پٔتۍ کِنۍ، پتہٕ پرِ أمِس، پتہٕ کرِ رسول اکرم نٮ۪ماز، یہِ ہیٚکہِ نامُمکِن ٲسِتھ۔ ییٚلہِ نہٕ ژھایہِ دی خۄداے اجازت، رسول اکرم سٕنٛزِ ژھایہِ۔ بہرحال، یہِ ووٚنُم منٛزٕ باغ بریکٹس منٛز یہِ کتھ۔ فرماوان امیر المومنین، کما ان الجسم والظل لا یفترقان، یِتھ پٲٹھۍ جسم تہٕ ژھاے چھنہٕ پانہٕ ؤنۍ جُدا گژھان زٕہٕنۍ تہِ، یِم چھِ لٲزم تہٕ ملزوم۔ یِتھے پٲٹھۍ چھُ کذالک الدین والتوفیق لا یفترقان، یِتھے پٲٹھۍ چھُ دیٖندٲری تہٕ توفیق، یِم تہِ چھِنہٕ پانہٕ ؤنۍ جُدا گژھان۔ وۄنۍ کیٛاہ ووٚن مےٚ یوٚتامَتھ، یہِ مےٚ عرض کوٚر؟ مےٚ کوٚر عرض کہِ خۄداوندِ کریم فرماوان، بہٕ چھُس اَڑٮ۪ن اِنسانَن ہٕنٛدِ خٲطرٕ دروازٕ تھاوان یَلہٕ، کیٛازِ تِمَن چھِ آسان تِمَے کار۔ بہٕ چھُس دَپان، ؤلِو، پٔکِو، کٔرِو میٛٲنۍ عبادت۔ بہٕ بَناوٕ تِمَن سہل یُن گژھُن پانَس نِش۔ اَڑٮ۪ن چھُس بہٕ دروازٕ کران بنٛدٕے، توفیٖق نِوان واپس۔ گوٚو، توفیٖق چھُ عنایت الرحمان، خۄداے سٕنٛز عنایت۔ ییٚمہِ سۭتۍ دی، تٔمۍ سۭتۍ دَپٮ۪س، وَلہٕ پَکھ۔ توفیٖق۔ تہٕ گۄڈٕنیُک چیٖز یُس خۄدایَس منٛگُن گژھِ، سُہ گژھِ توفیٖقٕے آسُن۔ توفیٖقٕے آسُن۔ دوٚیمہِ جایہِ امیر المومنیٖنٕے فرماوان، اجل ما ینزل من السماء التوفیق۔ گۄڈٕنیُک چیٖز یُس آسمان پٮ۪ٹھ بۄن وسان چھُ، سُہ توفیٖق۔ ییٚمہِ سۭتۍ تھپھ تَگہِ اَتھ توفیٖقَس دِنۍ تہٕ سُے کھسہِ۔ یِم چھِ خۄداے سٕنٛزٕ رَزٕ۔ خۄداے سٕنٛزٕ رَزٕ۔ خۄداے ترٛاوان بۄن کُن دُنیاہَس منٛز رَز، توفیٖقٕچ رَز، ییٚمہِ سۭتۍ تَگان تھپھ دِنۍ تہٕ کھوٚت۔ گوٚو، ییٚمِس توفیٖقَس تَگہِ فٲیدٕ تُلُن، سُے کھسہِ ہیوٚر۔ توفیٖق چھُ اَکھ اَہَم مسلہٕ اَکھ، توفیٖق۔ وۄنۍ اگر اِنسان کُنہِ ساتہٕ گۄناہ کران چھُ، پَتہٕ چھُنہٕ أمِس توفیٖق میلان نیکی ہُنٛد کینٛہہ۔ خۄداے کران دروازٕ بنٛد، دِوان نہٕ أمِس اور یِنہٕ کِہیٖنۍ۔ یہِ چھِ أکِس مُسلمان سٕنٛدِ خٲطرٕ سیٖریَس کنڈِشن، ییٚلہِ أمِس خۄدا کَرٮ۪س یِنٕکۍ گژھنٕکۍ دروازٕ بنٛد۔ کۭتیٛاہ نفر چھِ تُہنٛدٮ۪ن نظرن تل یِم وَنان، "پگہہِ پٮ۪ٹھ اَژٕ بہٕ مسجد وۄنۍ، تَنہٕ پٮ۪ٹھ ژاس نہٕ مسجد کینٛہہ، پگہہِ پٮ۪ٹھ اَژٕ بہٕ ڈٔٹِتھ مسجد۔" تِمن پٮ۪وان تَمے دۄہ کٲم کینٛہہ نَتہٕ کینٛہہ۔ چھا پٮ۪وان؟ نہ، نہ، پگہہِ پٮ۪ٹھ پَرٕ بہٕ صُبحٕچ نٮ۪ماز، مےٚ چھِ پرٛٮ۪تھ دۄہ گژھان صُبحٕچ نٮ۪ماز قضا، تَمے دۄہ پٮ۪وان تِمن زیادٕ بٔڑ نِندٕر۔ اَمیُک مطلب گوٚو خۄدایَن چھُ دروازٕ کوٚرمُت بنٛد۔ أمِس پَزِ پنٛنِس پانَس ژَنُن أنٛدرۍ کِنۍ، مےٚ ما چھِ کانٛہہ تِژھ کٲمہ گٔمٕژ یُس خۄدایَس کھران چھُ۔ گۄڈٕ پَزِ تَتھ توبہٕ کَرُن، پَتہٕ ترٛاوٮ۪م خۄداے توفیٖقُک دروازٕ یَلہٕ، توفیٖقُک دروازٕ یَلہٕ۔ اَکھ نفرا اَکھ اوس، یہِ اوس شٲعر اَکھ دورِ جہالیتَس منٛز، أمِس اوس ناو شاعرِ اعمش۔ یہِ اوس شراب چٮ۪وان، مُشرِک۔ ییٚلہِ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم تبلیغ دین انجام دیُت، أمِس شٲعرس نِش تہِ وٲژ شیٚش دینِ اسلام کہِ پیغامٕچ۔ أمِس کھوٚت دینِ اسلام سٮ۪ٹھاہ پسنٛد، دوٚپُن، "یہِ چھُ اصل دین۔ ہے، بہٕ تہِ سا پھیرو مُسلمان، وۄنۍ سا کیٛاہ چھُ کرُن؟" چوٗنٛکہِ یہِ اوس شراب چٮ۪وان۔ خۄدایَن اوس توفیٖق اصلی نیوٗمُت۔ وۄنۍ دوٚپُن، "بہٕ تہِ پھیرٕ مُسلمان، ٹھیٖک چھُ۔ ؤنِو سا کیٛاہ چھُ؟" دوٚپُس، "ہے، اَتھ چھُ پٮ۪وان گۄڈٕ کلمہٕ پَرُن۔" بسم اللہ پوٚرُم، بیٚیہِ نٮ۪ماز پٮ۪وان دۄہَس منٛز پانٛژِ لَٹہِ پَرٕنۍ، وۄتھا بیٖٹھی خۄدایَس برٛونٛہہ کَنہِ پٮ۪وان کَرٕنۍ۔ ٹھیٖک چھُ، بیٚیہِ ما کینٛہہ؟ ووٚنہَس اَکہِ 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 اَکہِ، اینڈَس ووٚنہَس، "یہِ شراب چھُ پٮ۪وان ترٛاوُن۔ اَتھ چھُ شراب ضروٗری ترٛاوُن۔" دوٚپُن، "نہ، یہِ چھُ مُشکِل، یہِ کٲم ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ، کیٛازِ بہٕ چھُس شٲعر، مےٚ چھِ پٮ۪وان شعر لیکھٕنۍ، مےٚ چھُ پٮ۪وان ذہنَس درٛسہٕ دیُن، مےٚ گژھِ ذہن آسُن آمادٕ، مےٚ گژھِ ضروٗری اَکھ گِلاسا، اوٚڑ گِلاسا، کینٛژھا گژھٮ۪م آسُن۔ اَمہِ وَرٲے ہٮ۪کہٕ نہٕ بہٕ روٗزِتھ کینٛہہ۔ کانٛہہ چارہ چھُنہ، کانٛہہ پروسیجرا، بہٕ چَمہٕ ہا شراب تہٕ بیٚیہِ روزٕ ہا مُسلمان تہِ؟" دوٚپَس، "نہ، معٲفی، یُتھ کانٛہہ پروسیجر چھُنہٕ وُنہِ دیٖنَس منٛز کِہیٖنۍ۔" دوٚپُن، "ٹھیٖک چھُ، مگر مےٚ کھوٚت دیٖنِ اسلام واریاہ پسنٛد۔ بہٕ پھیرٕ ہا مُسلمان، تیٚلہِ کرو اکھ کٲمہ اکھ، برونٛہہ کُن پھیرو مُسلمان، یہِ ؤری کڑو، یہِ ؤری کڑو۔" دوٚپُس، "کیٛازِ؟" "وۄنۍ یَتھ ؤریَس چھِ مےٚ شٲعری واریاہ لیکھٕنۍ، مےٚ پیٚیہِ ضروٗری شراب چیوٚن۔ بہٕ چَمہٕ خوٗب یَتھ ؤریَس شراب، برونٛہہ کُن پھیُرُس مُسلمان۔" برونٛہہ کُن ووٚنُس مُسلمان پھیوٗرمُت، اَدٕ ٹھیٖک چھُ، نیر گژھ۔ ؤری کَتہِ، 6 رٮ۪تھ کَتہِ، اَکھ رٮ۪تھ تہِ وُچھ نہٕ أمۍ، اَکہِ رٮ۪تہٕ بعد گُزریو، شاعرِ اعمش گُزریو۔ ییٚلہِ گُزریو، اگر یہِ ایٖمان اَنہِ ہے، پَتہٕ اگر گۄناہ کَرِ ہے تہِ ژوٗرِ ژوٗرِ شراب، شراب کِس ترکَس پٮ۪ٹھ دوٚپُن، "نہ، شراب موٗجوٗب ہٮ۪کہٕ نہٕ بہٕ ایٖمان أنِتھ کِہیٖنۍ۔" یہِ کیٛاہ مَرِ ہے آز رٮ۪تہٕ بعد مُسلمان؟ مگر وۄنۍ کیٛاہ موٗد؟ مُشرِک، کٲفِر۔ گوٚو، توفیٖقٕے چھُ بوٚڑ چیٖز۔ توفیٖق چھُ بوٚڑ چیٖز۔ فرماوان آسمانِ امامتُک نٔیِم آفتابِ ہدایت، حضرت امام محمد تقی علیہ الصلوۃ والسلام۔ امام محمد تقی علیہ السلام فرماوان، دپان، "المؤمن یحتاج الی ثلاث خصال۔ المؤمن یحتاج الی ثلاث خصال۔" مومن چھُ محتاج ترٛٮ۪نٕے چیٖزن۔ مومن چھُ محتاج ترٛٮ۪نٕے چیٖزن۔ کیٛاہ کیٛاہ؟ گۄڈٕنیُک چیٖز، التوفیق من اللہ، خۄداے سٕنٛدِ طرفہٕ ییٚلہِ توفیٖق میلٮ۪س۔ توفیٖق چھُ اہم مسلہٕ اکھ۔ ییٚلہِ تہِ منٛگُن آسہِ نا خۄدایَس، گۄڈٕ گژھِ توفیٖق منٛگُن۔ پتہٕ چھِ باقٕے چیٖز۔ ییٚلہِ ژےٚ کُنہِ گرس اَژُن چھُے، گۄڈٕ وَن صاحبِ خانس، مےٚ چھِ کَتھ کَرٕنۍ صاحبِ خانس، مےٚ چھِ أمِس نِش حاجت، مےٚ چھِ أمِس کینٛہہ منٛگُن، گۄڈٕ ترٛٲوِن دروازٕ یَلہٕ۔ توفیٖق گوٚو دروازٕ یَلہٕ ترٛاوُن۔ گۄڈٕ گژھِ خۄدایَس منٛگُن، گۄڈٕ ترٛاو دروازٕ یَلہٕ، مےٚ اَندَر اَژنہٕ خٲطرٕ تھاوُن دروازٕ یَلَے، یہِ توفیٖق دِم۔ فرماوان امام جواد، "المؤمن یحتاج الی ثلاث خصال۔" مومن چھُ محتاج ترٛٮ۪نٕے چیٖزن۔ گۄڈٕنیُک چیٖز، التوفیق من اللہ، خۄداے سٕنٛدِ طرفہٕ توفیٖق۔ دوٚیِم چیٖز، وواعظ من نفسہ، ییٚلہِ أنٛدرٕ نفس کَرٮ۪س ملامت، اَمیُک مطلب گوٚو یہِ چھُ پَکہٕ مومِن۔ ترٛیٚیِم، وقبول ممن ینصح، ییٚلہِ بیٛاکھ کَرٮ۪س نصیٖحت تہٕ بیٚکہِ سٕنٛز نصیٖحت کَرِ قبوٗل، زٲنۍ زِ یہِ چھُ مومِن، زٲنۍ زِ یہِ چھُ مومِن۔ گوٚو توفیٖقٕے چھُ بٔڑ کَتھ، توفیٖقٕے چھُ بٔڑ کَتھ۔ آز کَرٕ بہٕ یَتھ خۄطبَس اَندَر بیان کہِ کٔژ چیٖز چھِ تِم یِم اِنسانَس نِش توفیٖق چھِ تھَپہِ نِوان۔ کٔژ گۄناہ چھِ تِم، کٔژ مسلہٕ چھِ تِم یِم اِنسانَس نِش توفیٖق چھِ تھَپہِ نِوان، توفیٖق روٚستُے چھِ أمِس اِنسانَس بَناوان۔ ترٛےٚ چیٖز۔ علماء لیکھان ترٛےٚ چیٖز۔ ترٛےٚ چیٖز چھِ تِم یِم اِنسانَس نِش توفیٖق چھِ نِوان۔ توفیٖق چھِ نِوان۔ گۄڈٕنیُک چیٖز، مُسلسل گۄناہ کَرُن۔ مُسلسل گۄناہ کَرُن، گۄناہَن پٮ۪ٹھ گۄناہ کَرُن۔ اَکھ گوٚو، نفرَس گوٚو کُنہِ دۄہ گۄناہ، وۄنۍ کَرِ نہٕ آیِندٕ کینٛہہ، وۄنۍ گوٚس بیٚکہِ لَٹہِ بیٚیہِ اچانکٕے یہِ گۄناہ۔ بیٛاکھ گوٚو، نہ سا، أمۍ چھُ بنوومُت وۄنۍ عادتھٕے۔ أمۍ چھُ بنوومُت وۄنۍ عادتھٕے۔ وۄنۍ ییٚمہِ دۄہ نہٕ یہِ گۄناہ کَرِ، أمِس چھَنہٕ اَمہِ وَرٲے وۄنۍ نِندرا یِوان کینٛہہ۔ أمِس چھُنہٕ اَمہِ وَرٲے وۄنۍ آرامہ یِوان کینٛہہ۔ أمِس چھُ عادتھٕے بنیومُت۔ یہِ چھُ بوٚڑ مسلہٕ۔ ییٚمِس اِنسانَس گۄناہ عادتھٕے بَنہِ، أمِس چھُ خۄداے توفیٖق دِوان تھَپہِ۔ نہ، وۄنۍ دِمَے نہٕ بہٕ یور اَژنہٕ کینٛہہ۔ کۭتیٛاہ نفر تِم؟ اَسہِ حظ کوٚر ہَتہِ لَٹہِ صحیح، بہٕ اَژٕ ہا عزادٲری کَرنہِ اِمام بارگاہَس منٛز۔ بہٕ پَرٕ ہا قرآن، قرآن چہِ زٕ سِپارٕ پَرٕ ہا۔ مےٚ زَن چھےٚ پَچہِ گٔنٛڈِتھ، بہٕ چھُس نہٕ قرآنٕے ہٮ۪کان پٔرِتھ۔ گوٚو خۄدایَن چھِ دروازٕ کٔرمٕژ چِٹکی، ژٕ نہ یور کینٛہہ۔ یہِ چھُ سیٖریَس مسلہٕ اَکھ، ژٕ نہ یور کینٛہہ۔ گوٚو توفیٖق چھُس نیوٗمُت۔ ترٛےٚ چیٖز چھِ اِنسانَس نِش توفیٖق تھَپہِ نِوان۔ گۄڈٕنیُک چیٖز، مُسلسل کیٛاہ کَرُن؟ گۄناہ۔ مُسلسل گۄناہ۔ دوٚیِم چیٖز گوٚو دُنیا سۭتۍ دِلبستگی تھاوٕنۍ، دُنیہُکُے بَنُن، دُنیاہَس لور گژھُن، دُنیاہَس مٔتۍ گژھُن۔ ییٚتہِ نَسَن خۄداے تعالیٰ سورہ منافقون آیت نمبر 9 فرماوان، یا ایھا الذین آمنوا، ہے ایماندارو، لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ، یُتھ نہ تُہُنٛد یہِ مال، تُہُنٛد اولاد ژھٕنیو خۄدایَس نِش دوٗر کٔرِتھ۔ کٲنٛسہِ اِنسانَس چھُ صُبح پٮ۪ٹھ شام تام فقط نَستہِ کِنۍ دُنیا، بیٚیہِ نہٕ کِہیٖنۍ۔ وۄتھان تہِ دُنیا خٲطرٕ، بیٚہان تہِ دُنیا خٲطرٕ، کَتھ تہِ دُنیا، باتھ تہِ دُنیا، وۄستاد دُنیا۔ ییٚمۍ سُنٛد وۄتھٕ بیٹھٕے دُنیا چھےٚ، أمِس چھُ خۄداے نِوان توفیٖق۔ ژٕ چھُکھ نہٕ وۄنۍ یور لایق روٗدمُت کینٛہہ۔ ژےٚ چھِی بٔڑ بارٕ ترٛےٚ چیٖز، ترٛےٚ مرض، یِم چھِ لا علاج مرض، ییٖتِس کالَس ژٕ توبہٕ کَرَکھ۔ گوٚو گۄڈٕنیُک کیٛاہ ووٚن مےٚ، ییٚمہِ سۭتۍ توفیٖق تھَپہِ چھُ یِوان نِنہٕ؟ مُسلسل گۄناہ کَرُن۔ دوٚیِم چیٖز، ییٚمہِ سۭتۍ خۄداے توفیٖق نِوان، سُہ کیٛاہ گوٚو؟ دُنیا سۭتۍ دِلبستگی تھاوٕنۍ۔ دُنیا سۭتۍ نہ سُہ ماے محبت بڑاوُن، دُنیہُکُے بَنُن۔ دُنیہُکُے بَنُن۔ اکھ صلوات ہا۔ محمد و آل محمد۔ یہِ گوٚو دُنیہُکُے بَنُن۔ ترٛیٚیِم تہٕ اہم چیٖز، اہم مسلہٕ، ییٚمہِ سۭتۍ خۄداے چھُ اِنسانَس نِش توفیٖق نِوان تھَپہِ، سُہ گوٚو لُقمہ حرام دَہان کِنۍ بۄن۔ ییٚلہِ أسۍ لفظِ حرام چھِنہ وَنان، دَپان حرام گوٚو ییٚلہِ کٲنٛسہِ ژوٗر کَرو، اَسہِ چھُ یُتُے حرام ذہنَس منٛز۔ ییٚلہِ موٚکُر ماز کھٮ۪مو، یُتُے چھا حرام؟ حرام گوٚوا یُتُے؟ حرامس مصداق واریاہ زیادٕ۔ اکھ گوٚو چیٖز آسہِ بذاتِ خۄد حرام۔ نفرن مور نعوذ باللہ سگ، ہوٗن۔ یہِ ہوٗن اگر با بسم اللہ تہِ مارون، ستو کۄلو چھلون تہٕ یہِ گژھِ پاک؟ گوٚو چیٖز آسہِ بذاتِ خۄد موٚکُر حرامٕے، یہِ کھیوٚن تہِ حرامٕے، اَنُن تہِ حرام، ترٛٲیِو تُہۍ یہِ سایڈس، یہِ چھِ اَسہِ سارنٕے پَے۔ دوٚیِم گوٚو نہ، چیٖز آسہِ بذاتِ خۄد حلال، مگر اَتھ آسہِ نہٕ شرعی طریٖقہٕ ذبح گوٚمُت کِہیٖنۍ، یہِ کیٛاہ بَنیو؟ حرام۔ یِم أسۍ ہوٹلَن منٛز موموز کھیٚنہِ چھِنہ گژھان، نان ویج پیزا کھیٚنہِ چھِنہ گژھان، پَتہٕ نہٕ پَیی یِمَن ہوٹلَن ہٕنٛدۍ أنٛدرٕ اَنَن وٲلۍ چھا مُسلمانٕے؟ چھِنہ؟ یِمو چھا، یِم أسۍ چِکن کھٮ۪وان چھِ ہوٹلُک، مٹن کھٮ۪وان چھِ ہوٹلُک، اَتھ چھا ذبح گوٚمُت شرعی؟ یہِ چھَنہٕ اَسہِ پَیی۔ اَسہِ نیوٗ کھٮ۪تھ۔ اگر اَتھ بے بسم اللہٕے، خۄداے سٕنٛدِ ناو ورٲیی اوس یہِ ذبح گوٚمُت، یہِ کیٛاہ بَنیو میٛانہِ خٲطرٕ؟ حرام۔ گوٚو ترٛےٚ صوٗرتہٕ چھِ حرامَس۔ اَکھ گوٚو چیٖز آسہِ بذاتِ خۄد حرام۔ مثال، کٲنٛسہِ کھیوٚو نجس جانور، یہِ چھُ حرامٕے، اَتھ چھُ سارنٕے پَے۔ بیٛاکھ گوٚو، نہ، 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 چیٖز چھُ حلال، مگر شرعی لوٲزمات گٔے نہٕ اَتھ کِہیٖنۍ، کیٛاہ بَنیو؟ ترٛیٚیِم گوٚو، نہ، چیٖز تہِ چھُ حلالٕے، شرعی لوٲزمات تہِ گٔیہِ سورُے فِٹ، مگر یَتھ پونٛسَس یہِ اَننہٕ آو، سُہ پونٛسہٕ اوٚن مےٚ ٹھٔگِل کٔرۍ کٔرۍ، تھپھ دی دی، اَپُز ؤنۍ ؤنۍ، ژوٗر کٔرۍ کٔرۍ۔ یہِ ترٛیٚیِم چیٖز تہِ کیٛاہ بنیو وۄنۍ؟ حلال ٲسِتھ کیٛاہ بنیو؟ حرام۔ تہٕ أسۍ چھِ زیادٕ ترٛیٚیمِس چیٖزَس منٛز مُلوث۔ گۄڈٕنیُک چیٖز، وۄنۍ کُس کھیٚیہِ؟ نجس جانور ہیٚکہِ نہٕ کانٛہہ کھٮ۪تھ اَسہِ منٛز، أسۍ چھِ مُسلمان۔ اگر بے نمٲزۍ مُسلمان تہِ آسو، توتہِ کھٮ۪مو نہٕ أسۍ نجس جانور۔ دوٚیِم چیٖز چھُ شرعی جوٲز، یَتھ چھِ اَکھ چیٖزا اَکھ گَرَن منٛز یِم تہِ جانور مارنہٕ یِوان، تِمَن چھِ شرعی لوٲزمات پوٗرٕ گژھان، سوائے نہٕ نٮ۪بَر کُن ہوٹلَن منٛز۔ ترٛیٚیِم چیٖز چھُ اَہَم مسلہٕ، یعنی رۄپَے حرامٕچ پَتہٕ ژھانٛڈان حلال کَتہِ چھُ۔ چھا؟ حلال جانور کَتہِ چھُ؟ مگر چَندَس منٛز کۄس رۄپَے؟ حرام، ٹھٔگِل کٔرۍ کٔرۍ رۄپَے أنمٕژ۔ بیٚکِس بَستہٕ وٲجمٕژ، بیٚکِس دَکہٕ دیُتمُت، بیٚکِس لورِ پٮ۪ٹھ سَرُپھ تورمُت، بَس أنمٕژ یہِ رۄپَے تہٕ بَس زیٖنمٕژ۔ یہِ کیٛاہ بَنے؟ یہِ رۄپَے کیٛاہ بَنے؟ یہِ بَنے حرام۔ توفیٖقَس کٔژ چیٖز چھِ نِوان تھپہِ اِنسانَس نِش؟ خۄداے کَر نِوان اِنسانَس نِش توفیٖق تھپہِ؟ ییٚلہِ اِنسانَس منٛز کٔژ چیٖز آسَن؟ کیٛاہ کیٛاہ؟ دوٚیِم، ترٛیٚیِم، لُقمے حرام کھیوٚن۔ یانۍ اکھ لۄقمہ ٲسہٕ کِنۍ بۄن ووٚتھ۔ اچھا، بیٚیہِ چھِ اَسہِ باسان حرام گوٚو وۄنۍ نیٚبٕرۍ کِنۍ، مےٚ دیُت کٲنٛسہِ دھونٛکھٕ، یہِ چیٖز اوس لوان 10 رۄپیہِ، مےٚ کُن یہِ 15 رۄپیہِ، مےٚ ووٚنمَس یہِ چھِ 20 رۄپیہِ، مثال، یہِ تہِ بَنیو حرامٕے۔ حرام چھُ حلال تہِ ہٮ۪کان حرام بٔنِتھ۔ بیٚیہِ خُمُس پونٛسہٕ یُس بہٕ خرچان روٗدُس، مےٚ گوٚو نہٕ کانٛہہ وایا۔ امام زمان سُنٛد حق چھُ مےٚ نِش۔ یہِ پونٛسہٕ کیٛاہ بنیو؟ بنیو حرام، اَدٕ کیٛاہ بنیو؟ بنیو حرام۔ بنیو حرام۔ چونکہ زٕ موضوع کٔرۍ مےٚ مُکمل یِمن خطبہ جمعہن منٛز۔ اخلاقِ خانوادہ ٲٹھن جمعہن، شخصیت رسول اکرم ٲٹھن جمعہن۔ چھا صحیح کتھ؟ وۄنۍ اوس مےٚ ذہنس منٛز خُمُس تہِ تُلو ژۄن پانٛژن جمعہن، خُمسُے یوت۔ اگر خۄدایَن توفیٖق دیُت، یِہوٚے توفیٖقٕچ کَتھ چھُس نا بہٕ کران، اگر خۄدایَن مےٚ توفیٖق دیُت، تیٚلہِ کرٕ بہٕ خُمُس بیان دۄن ژۄن پانٛژن جمعہن پٮ۪ٹھ۔ خاص کر وۄنۍ یِم ہُم زٕ موضوع ٲسۍ، اخلاقِ خانوادہ، ییٚمیُک پرنٹ مےٚ تۄہہِ دیُتمُت چھُو، بیٚیہِ شخصیت حضرت رسول اکرم۔ اَتھ کرو امتحان تہِ 10-15 لڑکن۔ چھا صحیح کتھ؟ مگر یُتُے یوت نہٕ کینٛہہ، یِم مےٚ تِمن خطبن منٛز حالاتِ حاضرہ ؤنۍمٕتۍ چھِ نا، تِہُنٛد پرنٹ مٹیریل تہِ دِمو بہٕ۔ کَمہِ ڈیٹہٕ مےٚ کیٛاہ ووٚن، تِمن حالاتِ حاضرن تہِ کرو اکھ زٕ سوال تَتھ مُتعلق تہِ، اگر توفیٖق میلہِ انشاءاللہ۔ پٔرِو صلوات۔ تیٚلہِ بوٗزِو حدیث حضرت رسول اکرم، نبی مکرم، حضرت محمد مصطفیٰ۔ فرماوان رسول کریم، نبی مکرم اسلام صلی اللہ علیہ وآلہ وسلم، من اکل لقمة حرام لم تقبل له الصلاة 40 لیلا۔ اگر کانٛہہ اکہِ لٹہِ لقمہ حرام دہان کِنۍ بۄن والہِ، حرام ووٚن مےٚ تِم ترٛےٚ صوٗرتہٕ، اکہِ لٹہِ کانٛہہ لقمہ حرام دہان کِنۍ بۄن والہِ، لم تقبل له الصلاة 40 یوما، 40 دۄہن چھنہٕ نٮ۪ماز قبوٗلٕے أمِس۔ امہِ حرامُک اثر چھُ 40 دۄہن روزان میادس پٮ۪ٹھ۔ 40 دۄہن چھنہٕ نٮ۪ماز قبوٗل۔ وۄنۍ ییٚلہِ پرٛٮ۪تھ دۄہ کھیٚیہِ موہنیوٗ، 40 ؤرین تہِ گژھِ نہٕ نٮ۪مازٕے قبوٗل زانٛہہ۔ 60 ؤرین گژھِ نہٕ نٮ۪ماز قبوٗلٕے زانٛہہ۔ اَسہِ پَزِ نا پنٛنِس پانَس سام ہیٚنۍ، خبر گَرَس منٛز ما چھُ کانٛہہ چیٖز یُتھ حرام کِس پونٛسہٕ مےٚ اوٚنمُت چھُ، تیٚلہِ یی نہٕ نٮ۪مازٕے مےٚ اَتہِ۔ یُس پَلو مےٚ لٲگِتھ چھُ، یہِ ما چھُ مےٚ تَتھ پونٛسَس اوٚنمُت یُس مےٚ ٹھٔگِل کٔرۍ کٔرۍ زیوٗنمُت چھُ؟ خبر مےٚ ما اوس گَرِ موہنیوٗ مٔزوٗرِ 15 دۄہَن 20 دۄہَن، پَتہٕ ما کھیٚیمَس مٔزوٗری، وولمَس برٛکھ، سُہ بِچور اوس دربٕدر۔ یا مٔزوٗرۍ دِژمَس، دِژمَس ہے، مےٚ کَتہِ کھیٚیمَس، مگر لِتھان لِتھان دِژمَس مٔزوٗرۍ، 6 ریٚتۍ ؤہٕرۍ پِٹنووُم، لِتھنووُم، منٛدچھووُم۔ یہِ کیٛاہ گوٚو؟ یہِ تہِ گوٚو حرامٕے۔ حرام چھا اَکُے چیٖزا؟ حرام چھا اَکُے چیٖزا؟ علامہ حلی رحمت اللہ علیہ۔ اللهم صل على محمد۔ جناب زینب۔ یعنی شہزادۂ کونین صدیقہ کبریٰ فاطمۃ الزہرا سلام اللہ علیہا، ہدیہ معصومہ قم حضرت فاطمہ سلام اللہ علیہا، ہدیہ والدہ گرامی حضرت صاحب الزمان حضرت نرگس خاتون سلام اللہ علیہا، و ہدیہ مجدد شریعت سرکار آقا سید مہدی اعلی اللہ مقامہ، و ہدیہ بانی تشیع کشمیر میر شمس الدین عراقی، و ہدیہ صاحب الزمان بلند پرواز مرتبہ صلوات۔ وعجل فرجهم۔ علامہ حلی۔ آ، بِلکُل۔ علامہ، یِم ٲسۍ اصلی زٕ حلی۔ اکھ اوس علامہ حلی، بیٛاکھ اوس محقق حلی۔ یِم چھِ مام بینتھر، علامہ حلی تہٕ محقق حلی۔ علامہ حلی چھِ اَسہِ پَیی، یہِ چھُ سانیو متقدمین علماہو منٛز اکھ بٔڑ شخصیت، اکھ بوٚڑ ناو، اکھ بوٚڑ روحٲنی انسان، روحٲنی بُزرگ اکھ۔ سون فقہ چھُ کینٛژن مرہوٗنِ مِنت، تِمو منٛز چھُ اکھ علامہ حلی۔ علامہ حلی یَس چھُ نیٚچوٗ، کیٛاہ تام حلی چھُ تٔمِس تہِ ناو، مےٚ چھُنہٕ شاید لیوٚکھمُت ییٚتٮ۪ن سُہ کینٛہہ۔ علامہ حلی یَس آو نیٚچوٗ وۄنۍ نجفہٕ پٮ۪ٹھ تازَے مُجتہد بٔنِتھ، وۄنۍ چھُنہٕ یہِ زیادٕ اورٕ یورٕ نیران دعوتَن پٮ۪ٹھ وُنہِ کینٛہہ۔ یِم علامہ حلی سٕنٛدۍ پَنٕنۍ، کیٛاہ چھِ وَنان اَتھ، مُریٖدان، عقیٖدت مندان چھِ، تِم چھِ وَنان، علامہ حلی، تُہۍ چھِو وۄنۍ بٕڈیمٕتۍ، تُہۍ چھِو بُزرگ، صحتٕکۍ کینٛہہ ناسازگٲری چھِ، نیٚچوٗ سوٗزِوُن، یہِ آسہِ توتہِ اَسہِ وازٕے پَران، نصیحتٕے کَران۔ کٲشِر پٲٹھۍ وَنو أسۍ پننہِ اَمہِ کلچرل لحاظ، توتہِ آسہِ فاتحہ دِوان، بَتہٕ کھٮ۪وان، پھۄکھٕے دِوان، مثال۔ حالانکہ تَتہِ چھَنہٕ تِم چیٖز۔ ییٚتہِ اگر علماء بٔڑۍ تہِ آسَن، أسۍ یا تھاوون سُہ مشورن پٮ۪ٹھ، نتہٕ تھاوون پھۄکھ دِنَس پٮ۪ٹھ۔ تَتہِ چھِ علماہن ہٮ۪وان پَنٕنۍ کٲم۔ چھا صحیح کَتھ؟ تہٕ یہِ ٲسِن، یہِ آسہِ اَسہِ کَران تبلیغ دیٖن۔ علامہ حلین ووٚنُن، نیٖوُن۔ یُتھُے وۄنۍ نیٚچوٗ نیوٗکھ، یہِ کھوٚت مِمبرَس اَکہِ جایہِ، اَتہِ سَمے وۄنۍ لُکھ شوقَن، علامہ حلیَس نیٚچوٗ بَنیومُت مُجتہد۔ آز بوزو بہٕ أمۍ سُنٛد واز۔ یُتھُے یہِ علامہ حلی سُنٛد فرزند مِمبرَس کھوٚت، اَتہِ ووٚتھ یہِ جلدی مِمبرَس کٔرٕن تھَرٕ تھَرٕ، یہِ ووٚتھ مِمبرٕ پٮ۪ٹھ تہٕ ژوٚل۔ لُکھ گٔے ناراض، دوٚپُکھ، ہے، اَسہِ اوس پنٛنِس علامہ صٲبُن نیٚچوٗ، یہِ چھُنہٕ شاید بِچور پوٚرمُت لیوٚکھمُت، أمِس توٚگ نہٕ بِہُنُے مِمبرَس پٮ۪ٹھ۔ آے یِم سٲری، دوٚپُس، جناب، اَتھ حظ اَسہِ گٔے گنٛد۔ علامہ حلی، چون نیٚچوٗ کھول اَسہِ یَنٛدٕ تَنہٕ شوقَن مِمبرَس، مگر أمِس توٚگ نہٕ وَنُن اَتہِ کِہیٖنۍ۔ علامہ حلی ووٚن، أمِس کیٛازِ توٚگ نہٕ وَنُن؟ یہِ مُجتہد چھُ۔ گوٚبرا، ژےٚ کیٛاہ دٔلیٖل گٔیے؟ بابا، بہٕ کیٛاہ وَنَے؟ بہٕ کیٛاہ وَنَے؟ ییٚلہِ بہٕ مِمبرَس کھوٚتُس، أڑۍ باسیٚیِم اِنسانٕے، أڑۍ باسیٚیِم ہوٗنۍ شکلہِ، أڑۍ باسیٚیِم سورٕ شکلہِ، أڑۍ باسیٚیِم جانور، أڑۍ باسیٚیِم خبر کیٛاہ بلاے، أڑۍ باسیٚیِم جنگلی۔ بہٕ کھوٚژُس، بہٕ ژوٚلُس۔ علامہ حلی دوٚپ، آ، مےٚ توٚر فِکرِ دٔلیٖل کیٛاہ چھِ گٔمٕژ۔ ژےٚ چھِ أنٛدرِم أچھ یَلہٕ، روحٲنیت چھِ کمالس۔ یِمن دوٚپنکھ، ہے، تُہۍ دِیِو 6 رٮ۪تن ہٕنٛز مۄہلت أمِس، یہِ بناوَن بہٕ وۄنۍ یَتھ سوسایٹی لایق موہنیوٗ۔ تُہۍ کٔرِو یِمن 6 رٮ۪تن أمِس گرٕ پتہٕ گرٕ دعوت، بتہٕ یوت دٔپِس کھیوٚن بس۔ 6 ریٚتۍ ییٚلہِ وۄنۍ دعوت واوت مۄکلے، دوٚپُس، وۄنۍ کھس مِمبرس۔ پتہٕ لوٚگ أمۍ واز، دوٚپُس، آز ما چھِ یِوان؟ دوٚپُس، آز چھِ مےٚ سٲری یِوان اِنسان اَتھِ۔ مزا؟ لُکہٕ گرِ لوٚگ أمِس کھٮ۪ن چٮ۪ن۔ اَتہِ گرِ آسہِ کٲنٛسہِ کھُمُس تہِ کڑنَے، سُہ کھٮ۪ن تہِ ووت یور، مۄکلے روحٲنیت۔ یُس تہِ بے کھُمُس پونٛسس، مالس، کانٛہہ تہِ، یہِ ہسا یہِ کھٮ۪ن کھۄردی یا شک مشکوک پونٛسس یی کھٮ۪ن کھۄردی اننہٕ، پتہٕ وسہِ سُہ کھٮ۪ن جسمہٕ بۄن، گۄڈٕنیُک ٹاس چھُ روحٲنیتس۔ أزِکۍ لُکھ کیٛاہ، آز کیٛازِ نہٕ گرو منٛز نیران علامہ مجلسی؟ آز کیٛازِ نہٕ گرو منٛز شیخ مفید؟ ییٚتہِ کون نہٕ کانٛہہ آیت اللہ خمینی، ییٚتہِ کون نہٕ کانٛہہ ابو القاسم خوئی، ییٚتہِ کون نہٕ شیخ جعفر شوستری، ییٚتہِ کون نہٕ کانٛہہ مقدس اردبیلی، ییٚتہِ کون نہٕ کانٛہہ علامہ حلی۔ ییٚتہِ چھُ کھٮ۪ن چٮ۪ن یُتھُے۔ مشکوک مال، مشکوک پونٛسہٕ، یتھ پونٛسس نہٕ خُمس آسہِ آمُت کڑنہٕ، گۄڈٕنیُک ٹاس روحٲنیتس، گۄڈٕنیُک ٹاس روحٲنیتس۔ گوٚو لہذا ترٛےٚ چیٖز چھِ اِنسانَس نِش توفیٖق تھپہِ نِوان۔ یِم ژیٖرۍ آے تِہِنٛدِ خٲطرٕ رِپیٖٹ۔ توفیٖق چھُ خۄداے سٕنٛز رَز، یُس خۄداے ہیٚرِ ترٛاوان چھُ، وَلہٕ پَکھ مےٚ نِش، اَتھ چھِ وَنان توفیٖق۔ ییٚتٮ۪ن أمیٖر المومنیٖن فرماوان، التوفیق عنایت الرحمن، توفیٖق چھِ خۄداے سٕنٛز عنایت۔ التوفیق رأس النجات، توفیٖق چھُ نجاتٕچ گردن، نجاتُک سر۔ توفیٖقٕے چھُ بوٚڑ چیٖز، ییٚلہِ خۄداے دی، تیٚلہِ ہیٚکہِ نفر تور وٲتِتھ۔ ییٚلہِ خۄداے بنٛدٕے کرِ دروازٕ، بُتھِ تھاوِ چِٹھۍ، مطلب گوٚو أمِس چھُ کم تام گۄناہ، خۄدایَن چھُ توفیٖق نیوٗمُت واپس۔ تہٕ کٔژ چیٖز چھِ تِم، یِم اِنسان سٕنٛدۍ توفیٖق چھِ نِوان؟ ترٛےٚ چیٖز۔ مُسلسل گۄناہ کرُن، مُسلسل حُبِ دُنیا دِلس منٛز تھاوُن، تہٕ خاص کر اہم مسلہٕ اکھ، لقمۂ حرام دہانہٕ کِنہِ بۄن والُن۔ خۄدایا واسطہٕ چھی رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ عظمتُک، تٔمۍ سٕنٛدِ تھزرُک، میٖلاد کٮ۪ن یِمن دۄہن ہُنٛد، رسول نازنین سٕنٛدِ بجرُک، تٔمۍ سٕنٛدِ فضیلتُک، یتھ سمنس تہٕ پرنس شرف قبولیت عطا، یتھ سمنس شرف اجابت نصیب، سانٮ۪ن دادٮ۪ن دوا، سانٮ۪ن مشکلاتن آسان، سٲنِس رزقس ہُرٮ۪ر نصیب، سٲنِس مالس برکت نصیب، زراعتس روزگارس وسعت عطا۔ خداوندا، سانٮ۪ن مشکلاتن آسان، بے اولادن اولاد عطا۔ بحق بسم الله الرحمن الرحيم، إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر۔ بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. وصلى الله على سيدنا أبي القاسم محمد. وصل على علي أمير المؤمنين سيد الوصيين وإمام افترض الله طاعته على العالمين. صل على الفاطمة بضعة رسول رب العالمين. صل على الحسن والحسين سيدي شباب أهل الجنة. وعلى علي بن الحسين وعلى محمد بن علي وعلى جعفر بن محمد وعلى موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد وعلى حسن بن علي وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك حجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم. اللهم ارزقنا توفيق الطاعة وبعد المعصية وصدق النية وعرفان الحرمة وأكرمنا بالهدى والاستقامة وسدد ألسنتنا بالصواب والحكمة واملأ قلوبنا بالعلم والمعرفة وطهر بطوننا من الحرام والشبهة، واكفف أيدينا عن الظلم والسرقة، برحمتك يا أرحم الراحمين. صلوات. أوصيكم عباد الله ونفسي بتقوى الله. تۄہہِ سارنٕے مومنیٖنن، مومناتن نماز جمعہ کِس دوٚیمِس خطبس منٛز خوش آمدید عرض۔ 12 ربیع الاول پٮ۪ٹھٕ 17 ربیع الاولس تام چھُ ہفتۂ وحدت، طبقِ فرمودِ حضرت امام خمینی رحمۃ اللہ علیہ۔ مومن چھُ پرٛٮ۪تھ کُنہِ واقعس منٛز پننہِ خٲطرٕ اپرچونٹی، پننہِ خٲطرٕ موقعہٕ ژھانڈان اتحادُک تہٕ وحدتُک۔ تہٕ وحدتُک تہٕ اتحادُک موقعہٕ چھُ بہتریٖن 12مہِ پٮ۪ٹھ 17مِس تام۔ چوٗنٛکہِ اَسہِ چھِ یہِ سارنٕے پَے، 12 ربیع الاول چھُ اہلِ سنتن ہٕنٛدِ مطابق میلادِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، تہٕ 17 ربیع الاول چھُ اہلِ تشیعن ہٕنٛدِ مطابق، یہِ ہسا یہِ، میلادِ حضرت سرور کائنات صلی اللہ علیہ وآلہ وسلم تہٕ حضرت امام جعفر صادق علیہ السلام۔ سون اعتقاد چھُ کہِ رسول رحمت آے بدُنیا 17 ربیع الاول تہٕ ییٚمہِ دُنیا منٛز درٛاے 28 صفر۔ تہٕ سٲنۍ یِم برادرانِ مسلمان اہلِ سنت والجماعت، تِم چھِ ونان کہِ 12 ربیع الاول آیہِ تہِ تہٕ 12 ربیع الاول درٛاے تہِ ییٚمہِ دُنیا منٛز۔ تہٕ پتہٕ چھُ تِمو، چوٗنٛکہِ اگر کُنہِ گرس مثال زیُٹھ کانٛہہ مرِ، اَمے دۄہ زیٚیہِ تہِ کانٛہہ بچہِ، غمٕے چھُ گوٚب گژھان، خوشی پٮ۪ٹھ چھُ غم گژھان حاوی، یہِ چھِ فطرت انسان سٕنٛز۔ تہٕ بہرحال، یہِ چھُ اکھ مخمصہ، اتھ پٮ۪ٹھ چھِ واریاہ چیٖز، یہِ چھُ لیکھنہٕ آمُت کہِ 12 ربیع الاول چھا وۄنۍ تیٚلہِ خوشی مناوٕنۍ کِنہٕ غم مناوُن۔ مگر چوٗنٛکہِ وۄنۍ امام خمینی رحمۃ اللہ علیہن کٔر اکھ منٛزباگ اکھ وتھ اکھ، سُہ گٔے اتحادٕچ وتھ۔ کہِ اہلِ تشیعن ہُنٛد اعتقاد چھُ 17، اہلِ سنتن ہُنٛد اعتقاد چھُ 12۔ یہِ ہفتے دِمو تشخیٖص کَمہِ خٲطرٕ؟ ہفتۂ وحدت۔ مگر ہفتۂ وحدت چھُ اکھ نعرہ اکھ اَسہِ روٗدمُت، اکھ فکرہ، اکھ آیڈیالجی اکھ۔ عملی چھُنہٕ أسۍ کران ہفتۂ وحدت تِتھ پٲٹھۍ کینٛہہ، یِتھ پٲٹھۍ پزِ ہا کرُن۔ ہفتۂ وحدتُک عمل گوٚو یِہوٚے کہِ اہلِ سنتن ہٕنٛدۍ علماءن دِژ پننٮ۪ن مساجدن منٛز دعوت۔ بڑٮ۪ن پیمانن پٮ۪ٹھ چھِ گژھان یہِ کٲم۔ مثال، اوترٕ اوس گلشن باغ سرینگر پروگرام یا ریلی ٲس اہلِ سنت علماء تہِ، یا پگاہ چھُ ماگام، یِتھَے پٲٹھۍ بڈگامہِ چھُ۔ مگر لۄکٹِس گراوُنٛڈ لیولہِ پٮ۪ٹھ چھُس بہٕ وَنان کَتھ، گٲمی لیولہِ پٮ۪ٹھ، خاص کر تُہُنٛد یُس یہِ علاقہٕ چھُ تہٕ یُس یہِ گام چھُ، یہِ چھُ اَکہِ اہمیتُک حٲمِل۔ یہِ چھُ شیعتُک فیس ساوُتھ کشمیٖرَس منٛز۔ یہِ گژھِ مرکز بَنُن اَکھ اتحادُک تہِ، وحدتُک تہِ۔ یہِ چھُ تہِ مرکزٕے، تَتھ چھُنہٕ شک کٕہٕنۍ۔ ییٚتہِ ساوُتھ کشمیٖرَس منٛز چھُ یہِ مرکز، مرکزی حیثیت تھاوان۔ مگر عملی لیولہِ پٮ۪ٹھ چھُ یہِ ہفتہٕ بَناوُن تۄہہِ تِتھ پٲٹھۍ سُہ آرگنایز کَرُن پروگرام، یَتھ منٛز شیعہ سُنیَن پانہٕ ؤنۍ، یعنی سُہ اَکھ، یہِ ہفتہٕ میلہِ تۄہہِ فٲیدٕ اَکھ، اپرچُنِٹی اَکھ، موقعہٕ اَکھ، یَتھ منٛز یُن گژھُن روزِ یَتھ ہفتَس منٛز۔ ہفتۂ وحدت۔ مبارک بٲدی دیٖوُکھ تُہۍ تہٕ تِم دِنو تۄہہِ۔ تُہۍ دیٖوُکھ 12مِس پٮ۪ٹھ، تِم دِنو 17مِس پٮ۪ٹھ۔ یہِ چھُ اکھ طریٖقہٕ اکھ پانہٕ ؤنۍ یِم دوٗرٮ۪ر چھِ۔ بیٚیہِ ییٚلہِ تہِ دوٗرٮ۪ر گوٚمُت چھُنہ، مسلکی دوٗرٮ۪ر، مسلکی دوٗرٮ۪ر چھُنہٕ لُکو پانہٕ زٕہٕنۍ تہِ کوٚرمُت، چھُ یہِ سیاست دانو کوٚرمُت۔ از اول تا آخر، از اول تا امروز، سیٲسی لُکن ہٕنٛدِ دٔسۍ آے مُسلمان پانہٕ ؤنۍ چھل چھل کرنہٕ۔ پریزنٹ سیناریو وٕچھو، ایرانی اسلامیَن دیُت روڈ میپ، حضرت امام خامنہ یَن دیُت روڈ میپ اتحادُک تہٕ وحدتُک۔ مگر أتی حظ کیٛازِ درٛاے اتحادٕچ آواز نٮ۪بر؟ تہران منٛزٕے حظ کیٛازِ نیران اتحاد؟ باقٕے مُلکن منٛز کونہٕ نہٕ نیران اتحادٕچ آواز نٮ۪بر؟ چوٗنٛکہِ ییٚتِچ حکوٗمت چھِ قرٲنی حکوٗمت۔ قرآنُک پیغامٕے چھُ "واعتصموا جمیعا ولا تفرقوا"۔ چھل چھل مہٕ کٔرِو پانس۔ "ولا تفرقوا"، چھل چھل مہٕ کٔرِو۔ اِکوَٹَے روٗزِو، أکسٕے رزِ لٔمِو۔ یہِ چھُ قرآنُک پیغام۔ تہٕ یۄس حکوٗمت قرآن کٮ۪ن بُنیادن پٮ۪ٹھ استوار آسہِ، تَمیُک پیغام آسہِ قرآنی پیغامٕے۔ وۄنۍ یُس یہِ، بیٚیہِ چھُنہٕ اتحاد پانہٕ ؤنۍ چھَنہٕ مصلحت کانٛہہ۔ یہِ چھَنہٕ مصلحت کانٛہہ، یہِ چھُ دینی فریضہٕ اکھ۔ اکھ گوٚو مصلحت ہے، اَسہِ پَزِ پانہٕ ؤنۍ یکجا روزُن، کیٛازِ دُشمن چھُ ہورٕ طاقتور، فی الحال روزو، کرو کمپرومایز پانہٕ ؤنۍ۔ نہ، یہِ چھُنہٕ تہِ کینٛہہ۔ یہِ چھُ دینی فریضہٕ اکھ، اَسہِ چھُ ہمیشہِ اِکوَٹَے روزُن۔ اگر نہٕ دُشمن آسہٕ ہن تہِ مُقابل، توتہِ اوس اَسہِ اِکوَٹَے روزُن۔ توتہِ اوس اِکوَٹَے روزُن۔ اگر نہٕ اَسہِ دُشمن آسہٕ ہن تہِ، اَسہِ زَن آسہِ ہا ماحول خۄشگوار، توتہِ اوس مُسلمانَن اِکوَٹَے روزُن۔ تہٕ وۄنۍ ییٚلہِ دُشمَن تہِ آسان اِستادٕ، وۄنۍ چھِ عقل تہِ وَنان کہِ نہ سا، مُسلمانَن پَزِ پانہٕ ؤنۍ یِمَن 90 فیٖصدی کھۄتہٕ ژٔرۍ مُشترکات چھِ تہٕ 10 فیٖصدی کھۄتہٕ کَم اختلافات چھِ، تِمَن پَزِ پانہٕ اتحاد کَرُن۔ خبر شیعہ کیٛازِ وَنان اتحاد؟ اہل سنتن منٛز چھِ کم آواز اتحادٕچ، گژھِ آسٕنۍ یِمن منٛز تہِ اتحادٕچ آواز۔ مگر اہل تشنن ہٕنٛدِ موٗجوٗب چھِ اہل تشنن ہٕنٛدٮ۪ن دہانن منٛز چھِ اتحادٕچ آواز زیادٕ نیران۔ وجہ چھُ یہِ کہِ أسۍ چھِ امامتٕکۍ قٲیِل۔ گۄڈٕنیُکُے امام سون چھُ اتحاد خٲطرٕ تلوار نیامہِ منٛز ترٲوِتھ 13 ؤرین ژھۄپہٕ کران۔ یہِ چھِ اتحادٕچ بٔڑ مثال۔ سون گۄڈٕنیُکُے امام چھُ ونان کہِ یِمن 13 ؤرین ٲسٕم زنہٕ خار، زنہٕ ٲسٕم سٮ۪کھ أچھن منٛز، زنہٕ ٲسٕم أڈٕج ۂٹِس پٮ۪ٹھ، نہ اوسُس ہٮ۪کان ہیوٚر کھٲلِتھ، نہ اوسُس ہٮ۪کان بۄن وٲلِتھ۔ اگر بہٕ وۄتھٕ دَپہٕ، آ، خلافت چھےٚ پٔزۍ پٲٹھۍ میون حق، تُل تلوار، اسلامس گژھن زٕ حصہٕ۔ بہتر چھُ پننہِ حق نِش دستبردٲری کرٕنۍ، مگر اُمتس نہٕ زٕ چھلہٕ کرنہِ۔ اگر یِہوٚے پیغام گامٕکۍ زِٹھۍ تھاوَن ذہنس منٛز، مُلکٕکۍ سیاست دان تھاوان ذہنس منٛز، گرُک زیُٹھ تھاوِ ذہنس منٛز، چلو ٹھیٖک چھُ، مےٚ ترٛوو پنُن حق، بہٕ روزٕ ہمیشہِ دعویٰ دار امہِ حقُک، مگر اتحاد خٲطرٕ کر ژھۄپہٕ۔ ساروی کھۄتہٕ بوٚڑ معجزٕ وَنو امیر المومنین سُنٛد بہٕ۔ علی سُنٛد معجزٕ چھا درِ خیبر تُلُن تہٕ اتھس کٮ۪تھ تُلُن دروازٕ؟ یہِ چھُنہٕ بوٚڑ معجزٕ۔ حضرت علی سُنٛد ساروی کھۄتہٕ بوٚڑ معجزٕ چھُ قاتلِ فاطمۃ الزہرا سلام اللہ علیہس برونٛہہ کنہِ ژھۄپہٕ کٔرِتھ روزُن اتحاد موٗجوٗب۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ معجزٕ امیر المومنین سُنٛد۔ اَمہِ کھۄتہٕ بوٚڑ معجزٕ چھُنہٕ کٕہٕنۍ۔ مولا علی علیہ السلام چھُ ژھۄپہٕ کران، قاتلِ فاطمہ زہران برونٛہہ کنہِ وٕچھان تہِ، تَمہِ پتہٕ نہٕ اُمت کہِ اتحاد خٲطرٕ کِہیٖنۍ وَنان تہِ، وَنان مُسلمانن گژھن بٔلۍ چھلہٕ چھانٛگٕر، ژھۄپہٕ کران۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ معجزٕ۔ أسۍ چھِنہٕ خۄداے سٕنٛدِ دیٖنہٕ خٲطرٕ ژوٚک مُدُر برداشت کران کِہیٖنۍ۔ اَسہِ چھِ ہمیشہِ یِوان پَنٕنۍ انانیت برونٛہہ کُن، پَنُن ایٖگو برونٛہہ کُن۔ اگر پٔزۍ پٲٹھۍ امیر المومنین سٕنٛدۍ مانَن وٲلۍ آسَن، أسۍ تھاوو ایٖگو سایڈَس، أسۍ وٕچھو مُشترکہ کاز کیٛاہ چھُ، کامن کاز کیٛاہ چھُ، میوٗچوَل کاز کیٛاہ چھُ۔ مومِن چھُ یُتھُے آسان یُس ہمیشہِ میوٗچوَل کازَس پٮ۪ٹھ کٲم کَرِ، یہِ چھُ مومِن آسان۔ تہٕ قرآنُک پیغام چھُ، "تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔" ییٚلہِ تہِ سپورٹ آسیو دیُن، نیکی منٛز دِیِو اکھ أکِس اَتھٕ روٚٹ، نیکی منٛز دِیِو سپورٹ۔ "ولا تعاونوا علی الاثم والعدوان"، بُرٲیی منٛز مہٕ دِیِو سپورٹ اکھ أکِس۔ یہِ نہٕ کینٛہہ، آ، یہِ چھُ میون نفر، اگر بُرٲیی کران، بہٕ دِمس توتہِ ساتھ۔ نہ، یہِ گوٚو غلط۔ یہِ چھُنہٕ قرآنی اصوٗلن مُطٲبِق چھُنہٕ یہِ کینٛہہ۔ قرآن فرمان، اگر نہٕ یہِ میون نفر چھُ تہِ کِہیٖنۍ، مگر یہِ چھُ نیکی کران، وَلہٕ بہٕ دِمس ساتھ۔ یہِ گژھِ گراؤنڈ لیولہِ پٮ۪ٹھ یہِ فِکرِ اِنسانَس منٛز آسٕنۍ۔ اکھ گُزٲرِشا اکھ کرٕ بہٕ تہٕ بہٕ کرٕ اختتام خطبہٕ۔ یہِ چھُ انتظامیہ مسجد طرفہٕ ییٚتنَس درخواست۔ مےٚ پوٚر نہٕ وُنہِ پوٗرٕ پٲٹھۍ یہِ کینٛہہ۔ تمام مومنیٖنن چھُ مودبانہ گُزٲرِش کہِ اگر مسجد منٛز کٲنٛسہِ تہِ فردس کُنہِ تہِ قٕسمُک اعلان کرُن تہِ آسہِ، پانہٕ مسا کٔرِن سُہ، اجازت چھُنہٕ تٔمِس، سُہ کرِ پانہٕ اعلان۔ مگر تجویٖز اگر اہم کٲنٛسہِ کانٛہہ کتھ آسہِ ونٕنۍ یا اطلاع آسٮ۪س مسجد تام واتناوُن، یہِ ضروٗری واتناوُن تہِ چھُ، تہٕ یہِ کٔرِن سُہ اکھ کٲم، تحریٖری صوٗرتس منٛز کٔرِن امام جمعہ سٕنٛدِس ڈایسس پٮ۪ٹھ، یہِ کٔرِن تحریٖری صوٗرتس منٛز انتظامیہس حوالہٕ۔ مسجد منٛز چھُ صرف امام جمعہ تہٕ جمعہ پرنُکُے، یعنی اصلی یُس خطاب چھُ آسان، چوٗنٛکہِ ییٚتٮ۪ن چھِ آسان واریاہ مومنیٖن تہِ، بیٚیہِ باقٕے بیٚکہِ مسلکٕکۍ تہِ سٲنۍ برادران تہِ موجوٗد۔ تہٕ لہذا تمام مومنیٖن تھاوَن مسجد تہٕ ہٕنٛدِ نظمُک تہٕ ضبطُک خیال تہٕ کمیٹی سۭتۍ کرن تعاوُن انشاءاللہ۔ جزاکم اللہ۔ خدایا واسطہٕ چھی حضرت امیر المومنین علیہ السلام سُنٛد، تٔمۍ سٕنٛدِس مولا، مولا سٕنٛدِس مولا سُنٛد، مولا سٕنٛدِس سردار سُنٛد، حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ییٚمہِ ولادتُک، تٔمۍ سٕنٛدِ عظمتُک، تٔمۍ سٕنٛدِ تھزرُک تہٕ بجرُک، یُس مولا سُنٛد مولا چھُ، علی مولا سُنٛد مولا حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد بجر تہٕ تھزر چھی وسیلہٕ۔ خداوندا، سٲنۍ مشکلات، عالمِ اسلامٕکۍ مشکلات کر آسان۔ مسلمانن کر پانہٕ ؤنۍ اتحاد تہٕ اتفاق نصیب۔ یِم مسلمانن ہٕنٛدۍ دشمن چھِ، قرآنٕکۍ دشمن چھِ، دیٖنٕکۍ تہٕ رسول اکرم سٕنٛدۍ دشمن چھِ، تِم سٲری کرتکھ صفحۂ ہستی پٮ۪ٹھ نیست و نابود۔ خداوندا، امت مسلمہُک کُنُے تہٕ اکُے وکیل، جمہوریہ اسلامیہ ایران رچھتن اظہر بلا۔ لشکرِ ایرانس کر فتح نصرت نصیب۔ امریکہ، اسرائیل، تِہنٛدۍ اعوان، انصار تہٕ مددگار کرتکھ نیست و نابود۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. الله.